یتھ برکت کِس رٮ۪تس منٛز چھِ واریاہ یاد وابستہٕ اسلامی اعتبار۔ تِموٕے یادو منٛز چھِ اکھ یادگار، اکھ تاریخی واقعہ، غزوہ بدر، یُس 17 رمضان مبارک سن 2 ہجری جمعہ دۄہ رونما سپدیو۔ مختصر وقتس منٛز کرو مختصر گفتگو أتھۍ غزوہ بدرس متعلق آز، تاکہ اسہِ گژھِ احساس سانیو اسلافو یتھ دیٖنس خٲطرٕ، یُس دیٖن اسہِ نِش ووت، ییٚمِکۍ أسۍ مانن وٲلۍ چھِ، کۭژاہ قربٲنی دِژمٕژ۔ حضرت نبی اکرم علیہ الصلوۃ والسلام مکہ مکرمہٕچ زندگی منٛز ییٚلہِ پنٕنۍ رشتہٕ دار، مکہٕکۍ بسن وٲلۍ ایذا تہٕ تکلیف واتناوان چھِ، خصوصاً صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینن، اللہ تعالیٰ ہن دیُت حکم ہجرتُک، مکہ ترٲیِو، مدینہ منورہ کُن کٔرِو ہجرت۔ ہجرت چھِ سپدان، ؤری چھِ گژھان، دوٚیِم ؤری چھُ شروع سپدان۔ رمضان مبارک، اتھ منٛز چھِ نبی اکرم علیہ الصلوۃ والسلامن اطلاع مِلان کہِ ابو سفیان چھِ تجارتُک مال ہٮ۪تھ مُلکہِ شام پٮ۪ٹھ واپس یِوان۔ فرمووُکھ پننٮ۪ن صحابہ صٲبن، آز اگر تۄہہِ مال حٲصِل چھُو کرُن، تیٚلہِ نیٖرِو، تاکہِ یُس دُشمن، یِم اَسہِ ہمیشہِ تکلیف ٲسۍ واتناوان، تِہُنٛد مال کوٚر اللہ تعالیٰ ہن سانہِ خٲطرٕ حلال تہٕ جٲیز۔ مسلمان درٛاے مدینہ منورہ پٮ۪ٹھ ییٚمہِ غرضہٕ کہِ تجارتُک مال یُس ابو سفیان امیُک قۭمت پونٛسہٕ ہٮ۪تھ یی مُلکہِ شام پٮ۪ٹھ، سُہ کرو أسۍ حٲصِل۔ ابو سفیانس چھُ معلوم سپدان، نبی اکرم علیہ الصلوۃ والسلام پنٕنۍ صحابہ صٲب ہٮ۪تھ اَسہِ پٮ۪ٹھ حملہٕ آور۔ أمۍ سوز اطلاع مکہ مکرمہ کہِ تُہُنٛد قٲفلہٕ چھُ یِنہٕ وول، تُہنٛدِس قافلس پٮ۪ٹھ چھِ مدیٖنٕکۍ لُکھ حملہٕ کرن وٲلۍ، اس لیے یوٗت مُمکِن سپدِو تُہۍ یِیِو یہِ قٲفلہٕ بچاونہٕ خٲطرٕ، یتھ منٛز سون مال چھُ، ییٚمیُک اَسہِ معاوضہٕ اوٚنمُت چھُ یا زرِ مبادل چھُ اوٚنمُت، یہِ کٔرِو کوٗشِش بچاونٕچ۔ ابو جہل چھُ مکہ مکرمس منٛز اعلان کران، یتھ منٛز مکہٕکۍ 1000 نفر چھِ تیار گژھان، یِم بڑٕ ساز و سامان ہٮ۪تھ، بڑٕ غروٗر تہٕ تکبر سان، گمنڈ سان چھِ نیران مکہ پٮ۪ٹھ، ییٚمہِ غرضہٕ خٲطرٕ أسۍ بچاوو پنُن قٲفلہٕ۔ ابو سفیانن کٔر پنٕنۍ ہوشیٲری، أمۍ بدلٲو وتھ، ییٚمہِ موٗجوٗب مسلمانن ابو سفیان سُنٛد قٲفلہٕ مِلیو نہٕ۔ ابو سفیانن سوٗز بیٚیہِ واپس میسیج مکہ، أسۍ حظ بچے صحیح سلامت آے، وۄنۍ چھُنہٕ تُہُنٛد یور یِنٕچ ضروٗرت۔ مگر امہِ وِزِ ٲسۍ مکہٕکۍ 1000 نفر درٛٲمٕتۍ۔ ابو جہلن دوٚپُکھ، أسۍ یِمو نہٕ توٚتام واپس وۄنۍ، یوٚتام نہٕ أسۍ جشن بناوو، یوٚتام نہٕ أسۍ خوشی بناوو بدرٕ کِس موقعس پٮ۪ٹھ۔ حضور صلی اللہ علیہ وسلم پنٕنۍ ساتھی 313 نفر ہٮ۪تھ ییٚلہِ واتان بدرٕ کِس مقامس پٮ۪ٹھ، اتہِ چھُ آمنہِ سامنہٕ سپدان، مقابلہٕ سپدان، یتھ منٛز نبی کریم صلی اللہ علیہ وسلمس سۭتۍ چھِ آسان 313 نفر۔ کۭتیاہ؟ 313 نفر، یِمن زٕ گُرۍ، 70 اوٗنٹ چھِ آسان، باقٕے چھِنہٕ ساز و سامان آسان۔ اور اللہ تعالیٰ سٕنٛز اکھ آزمٲیش، یہِ چھُ سُہ رٮ۪تھ یتھ منٛز روزٕ فرض آس، رمضان مبارک، اور دۄہ چھِ سید الایام، یوم الجمعہ، جمعہُک بابرکت دۄہ۔ حضور صلی اللہ علیہ وسلم ییٚلہِ مقابلہٕ لوٚگ گژھُن، ییٚلہِ یِمن باسیو کہِ مےٚ چھُ مقابلہٕ کرُن دُشمنس سۭتۍ، ابو جہل بیٚہہِ نہٕ توٚتاہ خاموش یوٚتام یہِ مقابلہٕ کرِ۔ حضورن اوس نہٕ غرض مقابلہٕ کرنُک، یِمن اوس غرض مالِ تجارت حٲصِل کرُن۔ صحابہٕ صٲبن پرٛژھُکھ مشورٕ، تُہنٛز راے کیٛاہ چھِ؟ چنانچہ ہجرت وِزِ مدینہ کیو انصارو اوس حضور اکھ وعدٕ کوٚرمُت، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ یِیِو مدینہ، أسۍ کرو مدینس منٛز تۄہہِ ہر کُنہِ اعتبار حفاظت۔ نبی کریم صلی اللہ علیہ وسلم اوس خیال شاید صحابہٕ صٲبن ما گژھِ ناگوار وۄنۍ مدینہ نٮ۪بر بدرٕ کِس مقامس پٮ۪ٹھ میٲنۍ حفاظت کرٕنۍ۔ یِمو دِژ حصہٕ راے پرٛژھٕنۍ۔ انصارو سمجھ، یِم گٔے کھڑا، عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ نہ حض چھِ بنی اسرائیل، یِمو پننِس وقتہٕ کِس پیغمبرس حضرت موسیٰ علیہ الصلوۃ والسلامس فرمووُکھ، موسیٰ، گژھ ژٕ بیٚیہِ چون پروردگار، تُہۍ لٔڑِو دُشمنس سۭتۍ۔ أسۍ چھِ ییٚتٮ۪س تماشہٕ وٕچھان تیٖتِس کالس، بلکہِ أسۍ چھِ چٲنۍ تِم صحابی، فداکار صحابہٕ صٲب، أسۍ چھِ تۄہہِ وعدٕ کران، تُہۍ اگر ؤنِو اَسہِ دٔریاوَس منٛز وۄٹھ ترٛاوُن، أسۍ وۄتھو دٔریاوَس منٛز۔ ہم ہر جہت سے، ہر اعتبار سے، ہر طریقے سے آپ کی حفاظت کرنے کے لیے تیار ہیں۔ حضور صلی اللہ علیہ وسلم کوٚر انتظام اللہ تعالیٰ ہن، روٗد ترٛووُن۔ یتھ جایہِ حضور سٕنٛز صحابہٕ صٲب ٲسۍ بِہِتھ، یہِ جاے بنے ہموار مُسلمانن خٲطرٕ۔ مقابلہٕ چھُ گژھان، یتھ منٛز شیطان چھِ دُشمن ہٕنٛدِ طرفہٕ انسان سٕنٛز شکلہِ منٛز یِوان مُسلمانن مقابلہٕ کرنہٕ خٲطرٕ۔ اور حضور صلی اللہ علیہ وسلم ییٚلہِ یِمن 1000 فوجس چھِ وٕچھان بڑٕ گمنڈ سان، تکبر سان، غروٗرس منٛز، یِمن اوس خیال، آز کرو یکبار حملہٕ أسۍ صحابہٕ صٲبن، صحابی کروکھ نعوذ باللہ نیست و نابود، اتھ لگہِ کینٛہہ ٹایم۔ اتھ غروٗرس منٛز ٲسۍ یِم مقابلہٕ کرنہٕ خٲطرٕ تیار آمٕتۍ۔ یِہٕنٛز نزاکت پہچان کٔر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲفِر ٲسۍ گمنڈس منٛز تکبر کران، ناچ گانہٕ کران، مگر نبی کریم صلی اللہ علیہ وسلم ٲسۍ عاجزی سۭتۍ دعا تہٕ انکسٲری منٛز بِہِتھ خۄداے سٕنٛز بارگاہس منٛز دعا کران۔ یِتھ پٲٹھۍ ٲسۍ گِریہ زٲری سان دعا کران، دوشہِ مبارکہِ پٮ۪ٹھ ٲس ژادر بۄن ؤسۍ پٮ۪وان، ابوبکر صدیق ٲسۍ تھوٚد تُلان، یِم ٲسۍ سنبھالان اور دعا ٲسۍ کران، یا رب، آز چھِ آمٕتۍ یِم بڑٕ غروٗرس منٛز، یِہُنٛد ارادٕ چھُ غلط۔ پروردگارا، میٲنۍ یہِ جماعت، مُسلمانن ہٕنٛز جماعت چھِ، یہِ چھِ واریاہ کم۔ اللہم انجزنی ما وعدتنی، یُس ژےٚ وعدٕ مےٚ سۭتۍ کوٚرمُت چھُتھ مُسلمانن سۭتۍ، سُہ وعدٕ کر تہٕ آز پوٗرٕ۔ اللہم ان تہلک ہذہ العصابہ، پروردگارا، یہِ مختصر جماعت آز اگر ہلاک سپدِ، لا تعبد فی الارض، تیٚلہِ ہیٚکہِ نہٕ چٲنۍ رویہِ زٔمیٖنَس منٛز عبادت گٔژھِتھ زانٛہہ تہِ پتہٕ۔ بہٕ چھُسے منٛگان پروردگارا، یُس ژےٚ وعدٕ مےٚ سۭتۍ چھُتھ کوٚرمُت، سُہ وعدٕ کر مُکمل۔ ربس گوٚو نہٕ برداشت، رب آو جلالس منٛز۔ اللہ تعالیٰ ہن سوٗزۍ گۄڈٕ 1000 فرشتہٕ، پتہٕ 2000، پتہٕ ہُرٲیِکھ 5000 پٮ۪ٹھ تعداد سپدیو فرشتن ہٕنٛز، یِم مُسلمانن طرفہٕ مُسلمانن سۭتۍ دُشمنن خلاف ٲسۍ غزوٕ کران۔